السلام علیکم دوستو، وٕنکٮ۪ن چھُو تُہۍ گنڈوارِ ہُنٛد پروگرام وٕچھان۔ گنڈوارِ منٛز سپدِ آز بوٚڑ بار میچ۔ میچ سپدِ یِمن دۄن ٹیٖمن منٛز، انڈیا چھُ اَتٮ۪ن، پٲکِستان چھُ اَتٮ۪ن، تہٕ اَمپیر روزٕ بہٕ پانے۔ روٗزِو یتھ ویڈیوس منٛز بٔنِتھ۔ وۄنۍ بوزناون یِم پنُن پنُن بٲتھ۔ پنُن بٲتھ چھا بوزناوُن؟ نہ حظ، گۄڈٕنیتھ بوزناو اَسی۔ تھٲیِو ہارٹس پٮ۪ٹھ تھٲیِو۔ ییٚلہِ بٔنی تان زندگٲنی، کھۄنجو لٔگی خۄدایا۔ نیشنل اینتھم، نیشنل اینتھم بدل۔ نہ حظ۔ ژھۄٹرٲیِو، ژھۄٹرٲیِو تُہۍ، تُہۍ چھِو اَن پَڑھٕے، تٔرِو ییٚمہِ اَندٕ۔ بِلکُل حظ، وۄنۍ بوزناوو أسۍ پنُن ترن۔ جن گن من فاروقہ رشیدہ گلزارہ ولو لگیو۔ ہے، یہِ کیٛاہ؟ ییٚمہِ منٛز چھُ ادلہِ بدلٕے ہوت بوزناوان، یورُک ٹیٖم تہِ یُتھُے، یورُک ٹیٖم تہِ یُتھُے۔ وۄنۍ کرٕ بہٕ پانے ٹاس تہٕ ٹاس سپدِ، أسۍ کرو۔ نہ، مےٚ باسان ٹاس کڑ بٕے۔ کٔمِس؟ کٔمِس چھُ کرُن؟ ژٕ وَن کرُن گژھِ۔ ہے، ٹاس کرنہٕ مےٚ مٲہِر۔ ہے، کپ ما سا تُل بار بار تھوٚد، کپ تھاو پننہِ جایہِ، ژٕ کیٛازِ چھُکھ بدسِفتی کران؟ أسۍ کرو، أچھ چھا درٛاو۔ یہِ چھِ لایِو وٕچھان اورٕ سٲری، یہِ ما کر، یہِ چھُ غلط گژھان۔ اچھا، ٹھیٖک۔ تیٚلہِ کرو کٲم، تیٚلہِ کرو اوٚبُر چھا تاو؟ باسان، ہے، نہ حظ۔ ہے، یہِ چھا میچ؟ اچھا، ٹھیٖک۔ گام ٲسۍ وٕچھان۔ تیٚلہِ کرو کٲم۔ ہیڈ ٹیل کرو۔ ہیڈ ٹیل کرو۔ رٔٹِو سا بٔنِتھ تیٚلہِ۔ وَن سا۔ ہے، ژوٗرا۔ نہ، سُہ حظ چھُ پتھر کینٛہہ۔ Head, head. نہ، نہ، یہِ منٛگاے۔ ژٕ چھُکھ ژوٗر، ژٕ چھُکھ ڈاکوٗ۔ وَن سا۔ اوٚبُر۔ ہتا، یَتھ کَتہِ گوٚو اوٚبُر؟ ہیڈ۔ ہیں؟ ہیڈ۔ تُل سا۔ آ، وٕچھ حظ۔ دۄشوَے نیٖروٕنۍ ناو۔ دۄشوٕنی، ڈایریکٹ۔ نہ تۄہہِ، نہ اَسہِ۔ نہ تۄہہِ۔ بِلکُل۔ گۄڈٕنِچ بیٹِنٛگ چھِ مےٚ۔ ہتا، کیٛاہ پٔتمہِ زِٹھۍ باگہِ۔ ہتا، مےٚ سا گٔے لاسٹَس دِمو پَتہٕ بیٹِنٛگ، یُس زینہِ سُے دی۔ ہا، تی ہے درٛاو نہٕ مٲنِو میون۔ ہتا، نہ۔ وۄنۍ کَرہوس بیٛاکھ کٲم، پھۄکھ دِمہوس یُکُن پیٚیہِ تُکُنُے۔ تُلِو سا نَیی کَرو۔ نَیی۔ وَن سا۔ سۄنہٕ۔ ہیڈ۔ تُہۍ چھو بولِنٛگ؟ اَسہِ چھِ بیٹِنٛگ۔ بیٹِنٛگ، بِلکُل۔ شاباش۔ مےٚ دوٚپ، أسۍ چھِ، نیٖرِو سا، نیٖرِو سا، مےٚ دَپیٛاو، أسۍ چَمو بیٹِنٛگ تہٕ ژَلو۔ اَدٕ مےٚ تہٕ مۄختار صٲب، یہِ چھُ بوٚڑ بار میچ آز تۄہہِ برونٛٹھ کَنہِ، کیٛازِ کَتھ چھِ ییٚمہِ کَپٕچ۔ بِلکُل حظ۔ یہِ چھُ تۄہہِ گَرٕ نیُن پَنُن دیش۔ بِلکُل، بِلکُل۔ تہٕ کۭژاہ تیٲری چھِ تۄہہِ؟ اَسہِ حظ چھِ واریاہ تیٲری۔ وٕچھِو، اَسہِ چھِ روزمرہ زندگی منٛز، سانہِ زندگی منٛز چھِ پرٛٮ۪کٹِس، أسۍ چھِ پرٛٮ۪کٹِس کران۔ ٹھیٖک۔ تۄہہِ آسِوٕ بوٗزمُت تہِ، مےٚ چھُ وَنان اَصلی مۄختار بولر۔ آ۔ مۄختار سُوِنٛگ۔ ٹھیٖک۔ بہٕ چھُس سُوِنٛگ بال ییٚلہِ بہٕ ترٛاوٕ، مےٚ چھُ پوٗرٕ باسان کہِ پِچَس چھِ نمی۔ صحیح۔ کہِ میٛٲنۍ بال ییٚتہِ مگر چھِ زبردست دَبدَب۔ اَکھ چیٖز آو لَبنہٕ تُہٕنٛدِس ٹیٖمَس اَندَر۔ بِلکُل حظ۔ اَتہِ کیٛازِ چھِ اَدلہِ بدل وردی اَڑٮ۪ن پٕلیرَن؟ کیٛاہ دٔلیٖلہ چھِ؟ غریٖبی حظ، غریٖبی کرناوان۔ غریٖبی بیٚیہِ نہٕ کِہیٖنۍ۔ تُہۍ ما منٛگتہٕ أنۍ مٕتۍ؟ نہ۔ پٕلیر۔ تھَپھ کر وۄنۍ، یہِ چھِ منٛگتہٕ أڑۍ۔ چلو، أسۍ چھِ تۄہہِ تہِ بیسٹ آف لک وَنان۔ We can follow this batting. English نے ووٚنُے ژےٚ اَسہِ۔ بِلکُل، اِنٛگلِش نے تِمن پانَس تَگان۔ تہٕ یَپٲرۍ چھُ یہِ روہِت، نہ، روہِت شرما، مگر ژےٚ چھُے بدلٕے مَس۔ ملنگا۔ آ، تُہۍ کیٛاہ سٹریٹجی چھِ، کِتھ پٲٹھۍ زیٖنِو تُہۍ یہِ میچ؟ بس حظ، بیٹِنٛگ گِنٛدو تہٕ زینو۔ اہن حظ، گِنٛدنُے بیٚیہِ کیٛاہ ہٮ۪کو کٔرِتھ؟ یِمن ژَٹو أسۍ آز مُسلہٕ۔ نوٚم وٕچھوا بوٗزمُت، نوٚم والُن؟ آ۔ سُے نوٚم والو أسۍ یِمن آز۔ ٹھیٖک۔ ژٕ وٕچھ چھکہٕ، ژٕ وٕچھ چوکہٕ۔ باقٕے وٕچھ مےٚ تُہٕنٛدِس، یہِ ہسا یہِ، تُہٕنٛدِس ٹیٖمَس منٛز صحیح۔ ڈِسپلِن چھُ اَسہِ واریاہ اَصٕل۔ تۄہہِ چھُو ڈِسپلِن واریاہ اَصٕل۔ نیٖرِو کٔرِو مےٚ ہَن تماشہٕ گژھان۔ شُکریہ۔ تہٕ روٗزِو بٔنِتھ۔ چلو، ٹاس زیوٗن اَسہِ، ؤتھِو لٲگِو پیڈ، ژٕ لاگ ژٕ پیڈ، تَمہِ پَتہٕ وَسکھ ژٕ، اگر آوُٹ گوٚو کانٛہہ، وۄتھ ژٕ لاگ ژٕ پیڈ۔ مگر بیٹِنٛگ چھِ کَرٕنۍ، یِم چوب لِتھناوَر گرٛاوُنٛڈَس منٛزٕے، یاد تھٲے، پَکھ لاگ پیڈ۔ مگر فاروق نہ گِنٛدکھ کیٛاہ؟ زبردست۔ وَرَکھ تُلزیٚکھ، وَرَکھ۔ یِمن چھُنہٕ بولرٕے کانٛہہ۔ نو بولر ژھٕن ژٕ بَلاے، کم سے کم گژھکھ ژٕ توتہِ یَتھ اِنِنٛگ منٛز 37 چوکہٕ لایُن۔ یِم ژٕ مےٚ پٮ۪ٹھ تھایَکھ، پانسٕے پٮ۪ٹھ تھٲے سورُے۔ کر جلدی، کر جلدی، ژیر گژھِ، تَتہِ کھیٚیہِ نہٕ وۄنۍ ٹایم۔ دوٚپمَے یہِ ما لاگو؟ یہِ ژےٚ باسی تہِ لاگ۔ گۄڈٕ ژےٚ اوسُے نہٕ لاگنُے، نو کَتھ کیُتھ چھُے لاگُن؟ ہتا پتہ۔ باورٕ کَرِ واو، باورٕ کَرِ واو۔ کیٛازِ؟ بہٕ ترٛاوٕ گۄڈٕنٮ۪تھ بال۔ تیٚلہِ وَسے بہٕ گۄڈٕ۔ یا چھُے بہٕ گۄڈٕنیُک ترٛاوُن۔ تُل، تُل، تُل۔ بہٕ ترٛاوٕ بال، ژٕ بوٗزِ گۄڈٕ۔ ہتا نہ، بہٕ ترٛاوٕ بال۔ گۄڈٕ وَس ژٕ، گۄڈٕ وَس۔ تیٚلہِ چھُے نہٕ وَسُن کینٛہہ۔ تُل، بہٕ ترٛاوٕ بال۔ شاباش، شاباش، ماشاء اللہ، سون ٹیٖم چھُ۔ ژٕ کر کٲم، long on, long on, go, long آن ہا؟ گو لانٛگ آن۔ چلو۔ نیر لانٛگ آنس دوٗر۔ گوٚبرا، ژَل ہور، ہۄتھ سایڈس۔ بڑا کھژ، ژٕ کُس چھُکھ؟ نِگر نا، یِتھُے کَتھ باسیو کیپٹن، دَپان ژٕ کُس چھُکھ؟ Of side, of side, leg side, of side, شاباش۔ او، پَتھ پَہم تَر، پَتھ پَہم۔ شاباش، شاباش۔ مگر بال چھَنہٕ ترٛاوٕنۍ یَلہٕ کینٛہہ۔ بال چھَنہٕ یَلہٕ ترٛاوٕنۍ کینٛہہ۔ مگر ژٕ کَس یُکُن؟ کھس بیرَس۔ بیرَس بۄن۔ کھس بیرَس، کھس بیرَس، کھس بیرَس، کھس بیرَس۔ پوٗرٕ کھس، پوٗرٕ، پوٗرٕ۔ یہِ گژھِ نہٕ، یہِ گژھِ نہٕ یُن کینٛہہ۔ کھس، کھس، کھس۔ کھس، کھس بیرَس۔ کھس بیرَس، کھس بیرَس۔ کھس۔ نہ اوس واترا، نہ گِنٛدیو کتھا گالہِ دپ۔ ہتا۔ تو یِمے پلیرٕے گژھن غٲب۔ گِنٛدنہِ چھُس آمُت، نَے کوٚت چھا کران وٕنکٮ۪ن فون، ہاے۔ نَے مےٚ وَن۔ ہتا زیوٗن اَسہِ، ہتا زیوٗن، ہتا یِم ژَٹَن ییٚتہِ۔ بہٕ نا گِنٛدَے، بہٕ نا گِنٛدَے، بہٕ نا گِنٛدَے۔ نہ، یہِ کَس گِنٛدان چھےٚ تۄہہِ؟ غلطی گٔے، غلطی گٔے۔ تۄہہِ کَرِ بے عزتی زیادٕ مٔتھٕر۔ معٲفی، معٲفی۔ تۄہہِ چھُوا میچ گِنٛدُن پَنُن؟ اَہَن حظ، اَوا گِنٛدُن۔ تیٚلہِ کیٛازِ چھُو تُہۍ اوٚوَر ٹایم کران یہِ؟ نہ، نہ، أسۍ چھِ پَکان۔ تُہۍ ہے بیٚیِس پِچَس منٛز وٲتِو حظ۔ نہ، یہِ کیٛاہ گوٚو؟ گرٛاوُنٛڈ چھُ ہوٚتہِ، پٔکِو۔ باورا۔ اَوا، اَوا۔ پَکھ لَگ یہِ واک تھٲیِس، فیٖلڈِنٛگ کٔرۍ زِ ٹایِٹ۔ سنیر وۄگنیر ژلنٲیِو، سنیر وۄگنیر۔ ییٚتہِ ما چھُ وۄنۍ اِنجن پِنجن، یَتھ دِمہٕ ہاو سُہ، یَتھ چھُ وۄنۍ کَنہِ سۭتۍ۔ یَتھ گژھِ نا رولر اَنُن۔ رولر گٔیا وَنُن یَتھ۔ أسۍ چھِ شانٛگہٕ سۭتۍ لَگیا۔ أسۍ ہے تۄہہِ اَسہِ چھُنہٕ سٹیڈیم، رولر اَننہِ، چھِ أسۍ ہے فیٖس چھِو تۄہہِ دِوان۔ أسۍ ہے فیٖس چھِ دِوان۔ فیٖس چھِ أسۍ پرٛٮ۪تھ کانٛہہ دِوان۔ ؤٹِو یہِ کپ وپ، یہِ تھاوو وۄنۍ اَندَس کُن گۄڈٕ۔ سامعیٖن حضرات، روٗزِو جُڑِتھ۔ کپ تھاوو گۄڈٕ اَندَس کُن، کٔرِو تُہۍ پرٛٮ۪کٹِس۔ آز دَگہِ۔ غلطی آ، غلطی آ، یوٗرۍ، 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 یوٗرۍ۔ کیٛاہ سا؟ غلطی گٔے۔ کیٛاہ؟ ؤنِو جِناب۔ دۄشوٕنی ٹیٖمَن چھِ پرٛابلِم اَکھ۔ کیٛاہ؟ پٕلیر چھِ پَرے۔ اَدٕ وۄنۍ سا ما چھِ سٲنۍ کوتاہی؟ ہے، وۄنۍ روزِ تُہُنٛد روزِ یِمَن کیٖپَر، یِہُنٛد روزِ تُہۍ کیٖپَر۔ یِمَن سۭتۍ تھوٚو تھا ژےٚ اَسہِ میچ؟ کیٖپَر چھا پَنُن پَنُن؟ یِمَن سۭتۍ تھوٚو تھا میچ؟ أمِس چھَنہٕ پَیی کَتہِ یہِ چھُ آسان ٲسَس لاگُن آکسیٖجن۔ اور نیرو، أمِس نہ سا چھَنہٕ پَیی۔ تو ٲسَس ناو۔ تیٚلہِ؟ یہِ حظ چھُ آسان ییٚتٮ۪ن چھُنہ آیِستان۔ ییٚتٮ۪ن نہٕ ییٚتٮ۪ن۔ تیٚلہِ لوٚگ یہِ غلط مےٚ۔ اَوا، یہِ لوٚگُت غلط۔ غلط سا ما ٲسِن وۄنۍ أتھی، وۄنۍ کیٛاہ چھُ رَٹ، رَٹ، فٔسٹ بال، رَٹ، فٔسٹ بال۔ مۄختار، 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 شاباش، مۄختار۔ نہ، تۄہہِ ووٚنوٕ اَسہِ کوٚر پِچ صاف۔ ہے، کریو نا۔ نہ، یہِ کیٛاہ کرناو اَکھ ٲلہٕ؟ یہِ چھُ روزان کُنہِ جایہِ ربرس، ربرس۔ نہ، یہِ چھا ربرس، یہِ دۄب چھُ۔ ہے، یَپٲرۍ ترٛاو، یَپٲرۍ، یَپٲرۍ۔ ہے، ہتو پیٚیو نارٕ ترٛٹھ، سُہ گوٚو اجان گۄڈٕنیتھٕے، یَپٲرۍ ترٛاو۔ مۄختار، مۄختار، کم آن۔ ہتو وۄتھ ژےٚ، ترٛٹھ ژےٚ۔ نہ، ژےٚ گوٚو ییٚتٮ۪ن کران کۄکرِ ہِنٛدۍ پٲٹھۍ، یی نہٕ ترٛایَکھ کر۔ ہتا، یہِ چھُ اَسہِ کراچی ہُنٛد سٹایل، یہِ چھُ پٮ۪وان گۄڈٕنیتھ اَسہِ گرماوُن۔ ییٚتٮ۪ن چھُ دوٚیِم میچ، تَمہِ پَتہٕ ترٛاوو تُہۍ اکھ بال وۄنۍ، نہ، گۄڈٕنِچ بال ترٛاو۔ ہاو۔ شاباش۔ ناو گٲنٛٹس کوٚر۔ بولِنٛگ سٹایل وُچھ تھا۔ کیٛاہ چھا، کیٛاہ چھا، کیٛاہ چھا بول؟ یا، یا، یا۔ نو، وٕچھ ما ترٛٹھ۔ یہِ کیٛاہ چھا پوجیمٕژ؟ چلان۔ نہ، نہ، نہ۔ کیٛاہ چھُ ناٹو، کیٛاہ ماری روہت؟ کیٛاہ چھُ؟ کیٛاہ ماری روہت کوٚر یہِ نا مانی؟ اَدٕ اَسہِ ٲسۍ تَتہِ کراچی منٛز یہِ چلان، اَسہِ نا تَگٲنی اَتھَن منٛز رَٹُن۔ بہٕ ہا دِمہٕ پننہِ جایہِ آوُٹ۔ ہے لَگیو۔ Umpire! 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 Out, out. یَس! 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 کیٛاہ؟ آوُٹ۔ آوُٹ کِتھ پٲٹھۍ؟ کیچ آوُٹ۔ نہ، مٲنٛچھ رَٹنہِ چھِ آمٕتۍ، یِمو چھُ ٹوٗکرَن منٛز۔ ییٚتہِ چلے میون تہِ زیوٗن۔ چلاو ایمپیر سُنٛدُے، مگر یہِ گوٚو انٹرنیشنل میچ۔ صاف آوُٹ۔ اے جِگرا، ژےٚ کھسُن چھُ کھس۔ صاف۔ اَسہِ دِ پونٛسہٕ واپس، أسۍ گِنٛدو۔ ہے، گوٚو میچ۔ بہٕ گِنٛدٕ نہٕ، بہٕ دِمہٕ نار یِتھِس میچَس۔ پونٛسہٕ تھٲیزیو پَنٕنۍ واپس۔ نیر سا۔ انڈیا کیٛاہ؟ انڈیا کیٛاہ؟ انڈیا کیٛاہ؟ ژَلہٕ۔ نیر سا۔ ژَلہٕ۔ ہتا وال دوٚیِم پٕلیر جلدی۔ بس دوٚیِم پٕلیر۔ بس کَتہِ چھےٚ بال؟ کِنہٕ کۄنٛڈلٮ۪ن گِنٛدِو؟ گۄڈٕنِچہِ اوورٕچ دوٚیِم بال۔ دوٚیِم بال۔ ترٛٲیِو، ترٛٲیِو۔ آوُٹ۔ Umpire. Out, out. بال توٚتَن واتنَے۔ Umpire. Out, out. یَس۔ آوُٹ، آوُٹ، یَس۔ صاف آوُٹ۔ صاف آوُٹ، صاف۔ صاف۔ یَس۔ تہٕ بولان کیٛاہ چھُس بہٕ؟ کر وۄنۍ دٔستی، دٔستی، کر وۄنۍ دٔستی۔ بال، بال۔ اکھ چیٖز وَنہٕ بہٕ، لوٚت کر لوٚت۔ مےٚ ہا دیُتُے ہُہ آوُٹ، یہِ اکھ نہ دِمہٕ نہٕ بہٕ۔ کیٛاہ حظ؟ نو، رُشوت ٲس تِژٕے تہٕ بہٕ کیٛاہ زَن۔ اہن، یہِ اکھ تہِ آوُٹ۔ وُنہِ چھُ مےٚ اَتھ منٛز بال ترٛاونَے۔ آوُٹ۔ آوُٹ۔ صاف آوُٹ۔ آوُٹ۔ ہتا روزِ ییٚتھی ژٕ۔ آوُٹ، آوُٹ، آوُٹ۔ ترٛاو ژوٗرِم بال جلدی، مۄکلٲیِو جلدی۔ کھار یہِ اکھ، کھار یہِ اکھ، وال بیٛاکھ۔ ژٕ روٗزِ ییٚتھی، ژٕ چھُکھ کٔہمِس اوورس تام ییٚتھی۔ نیر، یہِ چھُ صاف۔ آوُٹ۔ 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 شاباش، شاباش۔ اے، پانے گِنٛد بہٕ، نتہٕ کُس گِنٛدِ؟ پَکھ سا، پَکھ سا، پَکھ سا۔ پَکھ۔ ہتا وَٹہٕ تُلِتھ پَکھ، وَٹہٕ تُلِتھ۔ یا۔ بَتہٕ، بَتہٕ۔ دۄن زنٛگَن پیوٚو أمِس لاگُن اَکھ۔ دٔلیٖل، دٔلیٖل کیٛاہ؟ دٔلیٖل کیٛاہ؟ کیٛاہ حظ، کیٛاہ؟ دٔلیٖل، أمِس کیٛازِ اَکُے؟ نہ حظ، أمِس ووتُے نہٕ یہِ أکسٕے نا، یہِ گوٚو أمِس ڈوٚل پَہَم۔ تۄہہِ چھُو پٲکِستانٕکۍ غریٖب۔ ہتا کر ژھۄپہٕ۔ کیٛاہ چھُ تہٕ تھاو نظر، نیر لگے، نیر لگے ہۄتھ اَندَس، نیر لگے ہۄتھ اَندَس۔ نہ، أمِس شاباش۔ گٲنٛٹہٕ تور واتناو۔ نہ، اَدٕ پَکان چھُ لوٚنٛگ لوٚنٛگ کٔرِتھ۔ سا وَل سا، وَل سا، ترٛاو سا، وَل سا۔ نہ بال۔ کیٛازِ؟ ژےٚ نَے کالٕے کٔر۔ کالہِ نَے چھی، یِمو کۄس کال کٔر؟ أمۍ کٔر، أمۍ کٔر۔ أمۍ کٔر مےٚ ییٚتھٮ۪ن پننہِ، مےٚ بوٗز نا تَمہِ ساتہٕ۔ بہٕ نیرا یپٲرۍ۔ نیر حظ۔ راؤنڈ the wicket, medium کچھ۔ خۄدایَس یاد۔ حوالہٕ۔ خۄدایَس حوالہٕ، نیر لگے۔ ژٕ وٕچھ بُم، ژٕ وٕچھ بُم۔ ہتو بہٕ دِمے نو بال، ترٛاو جلدی جلدی۔ پتھ چھُ پتھ۔ شاباش۔ دوستو، یِتھ پٲٹھۍ تۄہہِ وٕچھوٕ، گنڈواڑِ ہُنٛد یہِ میچ سپُد اند تہٕ یہِ کپ زیوٗن یِمو جنابو۔ تُہۍ رٔٹِو پنُن کپ۔ تہٕ تُہۍ گٔیوٕ رۄیسی، ژٔلِو گرٕ پنُن۔ چلو، اوکے، شُکریہ۔ Thank you. شُکریہ۔ وردی دِیِو واپس۔ وردی چھِ اَسہِ پننہِ۔ شاباش، شاباش۔ ؤلِو، ژَلو نہٕ، اَسہِ کیٛاہ چھُ کَرُن؟ کَرنہِ یِمن سۭتۍ۔